پنن پان بناو کہ اس گسو پرزناو نہیں نم چھ غدیر یم چھ کھڑ یہ گسو پرزناو اس چھ کھڑ چونکہ اس چھ کھڑس مز اعلان کرمت اس چھ کھڑ یہ گسو اسن پرزناو نہ پز پٹ یم چھ تیم یمو تم سات لبیک کور دویم صفات چھ من مز یم چھ چھپ کرت یم چھ وچھا کن جائے خراب یم چھ پانے گسان من تن کہ مت یم چھ ذمہ داری پنن اکوا امیر المومنین بحیثیت امام اسہ دم اک ڈریکشن کہ ممکن چونکہ تھی اکہ آئیڈیالوجی ہند فالوور تھی اکہ مکتبک پیروکار ممکن تھی گھو منظوی کن دہ دنیا تہ سران کتہ رابطہ دنیا سوری ممکن یت کن امام سنس سمام سی کور کتہ رابطہ تم سک سوشل بائیکاٹ نہ کتہ رابطہ بہن مانا کہ یت مقامس شایست اوس علی ابن ابی طالب تمس ہیچک نہ تمہ مقامچ کام اس کیا پیغام ہم مان تو تھی مانو نا کنس دنیا ہسا کرو کام کرو نہج البلاغا تہ پیادہ کرو فلان چیز کرو کربلو انقلاب تہ انہو مگر مانان ما کہین اور ما کس ریسپانسا یل نہ مانہ کان وہ کیا کرو سن ذمہ داری گئی ختم یمن پت پت پکان تہد کم مون تہد کم مون آیا تم بیٹھا تمو دپا کہ ون چھن سون مانا و ترو تمو نے بد دعا تہ کور کن جائے امیر المومنین ظاہرن پنچہن ورین ایکٹو اوس یت مقامس پہ غدیرس مز اعلان تم سو سہ مقام آو نا تمس دن کہین خوب لوکو کور قبول امیر المومنین کور قبول ٹھیک تہ مونوس نا مگر یہ گئی تہذ ذمہ داری تھی دیو پن ذمہ داری جواب پکا خدایس پانے مے وس نا ذمہ داری نہ کی مے وس نا ذمہ داری نہ کی تہ تروس بہ ترو نا تھی مے یتنس یتنس پل بہ پن کم اوتان کر ہا بہ بڑس اکس پیمانس پہ مہ کر لکٹس پہ اوتان اگر حکومت رٹا بہ بنا سسٹم تیتھے و رٹ نا حکومت اگر نفر دہ بہن من سوئے وقت چیز بہت تم سات ونا یل بہ تختس پہ بہم کم سوئے اس ونان اس پیروان امیر المؤمنین سو ذمہ داری چھنا اس دنیا مت مانتن اس کیا تک سر اچھا کم کریں زی طریق اخی کہ پن پان بناو کہ گھو پرزناو نہیں نم چھ غدیر یم چھ کھڑ یہ گھو پرزناو اس چھ کھڑ چونکہ اس چھ کھڑس مز اعلان کرمت اس چھ کھڑ یہ گھو اسن پرزناو نہ پز پٹ یم چھ تم یمو تم سات لبیک کور دویم صفات چھ من مز یم چھ چھپ کرت یم چھ وچھا کن جائے خراب یم چھ پانے گسان من تن کہ مت یم چھ ذمہ داری پنن اکوا چھا دو چیزو مز کیا چھ اس ونکس مثلا اس تو شرارت گھن اگر کانس ام گئی کھڑ اگر کان اخلاقی لحاظ مزا اس امامی تک چھ شک اس غدیری تک چھ شک کہین اس اسنا وہ طرف سند اخلاق سہ کت کن کر پیش اس تک ست اس کھانہ تہ ونتن سہ مسلہ کی مسلہ چھ کہ آیا اس پنس وتہ پہ قائم کن نہ اس غدیر اس نکھس تل اس علم اس غدیر نکھس تج اس واقع تک وتہ پہ پکان کن یہ مسلہ یہ مسلہ غدیرس پہ اگر نہ عمل گئی امیر المومنینس ہمیشہ پنس اجتماع مز دور روز اگر نہ غدیرس پہ عمل گئی ہمیشہ سید الشہداء کربلا مز قتل گھو یہ تمہ دہ یہ آج تہ